السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲوِن تُہۍ سارنٕے صحت سلامت۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ کَتھ کَران کشمیٖر کِس أکِس اہم اپڈیٹس مُتعلِق۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم ویٖڈیو، وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وُنہِ تہِ سٲنۍ چینل آسہِ کٔرمٕژ سبسکرایب، چینل کٔرِو سبسکرایب، سۭتی کٔرِو بیل آیکن پریس تہٕ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، یِتھ کٔنۍ تۄہہِ سارنٕے چھو پتہ کہِ کشمیٖرس منٛز گوٚو راتھ اچانک موسم خراب، یَتھ منٛز زَن گۄڈٕنیتھ پوٗرٕ کشمیٖرس منٛز ہوہُک رفتار اوس واریاہ زیادٕ تیز، یَتھ منٛز زَن پوٗرٕ کشمیٖرس منٛز پراپرٹی ہُنٛد واریاہ زیادٕ نۄقصان گوٚو۔ تَمہِ پتہٕ لوگُن کشمیٖر کِس پرٛٮ۪تھ کُنہِ ڈسٹرکس منٛز شیٖن تہِ، یَتھ منٛز کینٛژن علاقن منٛز واریاہ زیادٕ شیٖن چھُ پیوٚمُت۔ وۄنۍ چھِ واریاہن علاقن منٛز پاورٕچ پرابلم، آبٕچ پرابلم، سڑکو پٮ۪ٹھ چھِنہٕ کینٛژن علاقن پٮ۪ٹھ شیٖن آمُت وُنہِ تُلنہٕ۔ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھُس بہٕ جموں کشمیٖر گورنمنٹس یہِ رِکویسٹ یژھان کرٕنۍ کہِ یِمن تہِ علاقن منٛز وُنہِ شیٖن چھُ تُلنہٕ یا پاور چھِ ریسٹور کرنہٕ، آبٕچ پرابلم چھِ، تِمن علاقن منٛز گژھِ جلدی یِم مسلہٕ حل یِنۍ کرنہٕ، تاکہِ عام لُکن میلہِ راحت۔ دوستو، فی الحال سون یہِ ویٖڈیو توٚتام، ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ جموں کشمیٖر ایڈمنسٹریشنس تام تہٕ لُکن ہٕنٛدۍ مسلہٕ یِن حل کرنہٕ۔ بیٚیہِ ؤنۍزیو اَسہِ تُہۍ تہِ پننٮ۪ن پننٮ۪ن علاقن ہُنٛد حال، کیٛاہ تُہنٛدٮ۪ن علاقن منٛز آوا شیٖن تُلنہٕ، پاور آوا ریسٹور کرنہٕ؟ بیٚیہِ لیکھزیو سۭتۍ سۭتۍ کہِ تُہنٛدِس علاقس منٛز کوٗتاہ شیٖن چھُ پیوٚمُت۔ دوستو، وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز نٔیِس أکِس اپڈیٹس سۭتۍ۔ چینل تھٲیزیو تُہۍ سبسکرایب کٔرِتھ۔ توٚتَن تام چھِ تۄہہِ سارنٕے خۄدا حافظ۔